السلام عليكم ورحمة الله وبركاته قبر ايش سبق نمبر سدا پران يميوك ناو چو يوسف شا چاك تحب خاتون راحت تايم پور اس يوسف شا چاك اس متعلق زي سو اوس کشير هون بادشاة تم کیا کیا کور تو لاست سيلتن اکبر بادشاة کشير پر حملہ کور بھگوان داس نیو سو چھال کرت باتون بسوک بہار تتی گزرے تم تو تم آئے بسوک بہارس میں دفن کرنا آج پرو اس حب خوت نے متعلق زی حب خوت کس تو امس کیا اس اصلی ناو حب خوت یوسف شاہ چک سنز ملکن ملکن چھس ونان بادشاہ بھائی دپان تمس اس اصلی ناو زون یس زن حب خوت سشر شاعر مشہور کاشر شاعر تو تمس اس ناو گھر کورمت زون مالس اوسس ناو عبد رتھر اس چندہار گامس من روزان دپان یس زن تم سن مول اس تمس اس ناو عبد رتھر تم اس چندہار گامس من روزان سس سٹھا حسین تو قابل یس زن حب خوتون اس سٹھا سس سٹھا حسین چھس ونان خوبصورت ات کٹ اس کاشرس من ونان یہ کزا رچ تو سس سٹھا خوبصورت تیت قابل تہ اسمس قابل مطلب امس اس انٹیلیجنٹ چھ ونان ذہین چھ سہ اسمس قابل چھ سہ اسمس رواج مطابق اسن تعلیم تہ پرمز یس زن تم وقت رواج اس کورین کزہ تعلیم اس تم وقت دیوان سو تعلیم اس حب خوتنے پرمز چاہے دہمی تان آسین پران بہمی تان آسین پران یس زن تم وقت رواج اس کورین تعلیم پرنک تیچ ہن اس حب خوتنے تہ تعلیم حاصل کرمز خدائن اسس مدر آواز دزمز تمس کورک اکس مڑے لڑکس سویت خاندر دپن امس اس اللہ تعالی ہن اس امس تیت آتس آواز مدر تو میٹھ آواز دزمز یہ اس شاعری پان کران پان گیوان تو پان شعر بناوان تو یس یہ تحف اس امس اللہ تعالی سند طرف تمس کورک اکس مڑ لڑکس سویت خاندر مڑ چھس ونان یس زن ان پڑھ آسی یم نو پورمت لیوکھمت آسی کہین تہ تمس آو اکس لڑکس سویت خاندر کرنا یس زن ان پڑھ اس تکیاز سس پان پرین پڑمس لیچمز اس سہ تمس اسک کورمت ان پڑھ لڑکس سویت خاندر تمس اس ناو عزیز لون کیا اسس گوبر ناو عزیز لون زونی کرن ورویو قدر اوے اس سہ تنگ آمت کی محقق چھ ونان زی حب خوتون اس نہ زون ناو تمس اس ناو حبیب دپن یس زن حب خوتون چھ امس کرن ورویو قدر کہین تہ تکیاز یم زن ان پڑھ چھ آسان یمن نہ زن پورمت لیوکھمت چھ آسان تمن چھنہ سونچ سمجھ تہ برابر کہین آسان برابر تہ آسان کہین تہ تکیاز تمن چھنہ اصلچ تہ غلطچ فرق چھنہ تم ہیکان کرتھ کہین تہ تمن چھ زیادہ پہم جہالت آسان لڑائی جھگڑ چھ تم زیادہ پہم کران تکیاز یس زن پورمت لیوکھمت آسان چھ ایجوکیٹڈ یس زن آسان چھ تمس چھ پتہ آسان ٹھیک کیا چھ غلط کیا چھ مے کتھ کتھ چھ کمس انسانس سۭتۍ چھ مے کتھ پٲٹھۍ وتھن بہن یم زن زونہ ہند وری اس حب خوتن ہند وری اس تم اس نہ تمس قدر کران تکیاز تم اس ان پڑھ گوار اس تم تمن او تمن او اس نہ سونچ سمجھ کہین تہ پڑھت لیکھت اس نہ تم کہین تہ اوے اس تم تمس بے قدری کران کی محقق چھ ونان محقق چھ اس گوبر ونان تحقیق نگارن یم زن ریسرچر آسن چھ تمن چھ اس محقق ونان دپن کی یم زن تحقیق نگار چھ تم چھ ونان زی یس زن حب خوتون چھ تمس اس نہ اصلی ناو زون کہین تہ تمس اس ناو حبیب مالس اسس ناو سیدل عبدل بہار عبدل بہار دپن مالس اسس ناو یس زن اس امہ برونہ پور مالس اسس ناو عبد رتھر مگر کی محقق نگار چھ ونان تحقیق نگار یم زن چھ تم چھ ونان امس اس مالس ناو امس اس پانس ناو حبیب تو مالس اسس ناو عبدل بہار مگر یتھ کن چھنہ
اختلاف زِ سۄ ٲس سٮ۪ٹھاہ رٕژ رٕتۍ شعر گٮ۪وان، دَپان یِمن کَتھن ہٮ۪کو نہٕ أسۍ اَمیُک چھُ سَہلٕے زِ تٔمِس کیاہ اوس ناو کیاہ نہٕ اوس ناو، مَگر اِختِلاف چھُنہٕ یَتھ پٮ۪ٹھ کیٚنٛہہ زِ سۄ ٲس اَصٕل شٲعری کران کِنہٕ سۄ ٲس غلط شٲعری کران، تِکیازِ سُہ ٲس تٔمِس ٲسۍ اَندرَے دِلہٕ پٮ۪ٹھٕے وُزان شعر، سۄ ٲس رٕژ شٲعری کران، تٔمۍ سٕنٛدٮ۪ن شعرن منٛز چھُ مِل ژارُک تہٕ سَمژارُک سبق دِنہٕ آمُت.